السلام علیکم فرینڈز، کشمیر پراسپیکٹ یوٹیوب چینلہِ منٛز چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ خٲر مقدم۔ آز چھُ سون ٹاپک پریپوزیشنز۔ یہِ چھُ اکھ امپارٹنٹ ٹاپک۔ واریاہو فرینڈو کٔر مےٚ ریکویسٹ، تِمو دوٚپ، دوٚپُکھ، ہے، پریپوزیشنز پٮ۪ٹھ بناو اکھ ویڈیو، خاص کر اِن، آن تہٕ ایٹس پٮ۪ٹھ۔ وٕچھِو، یتھ چھِ أڑۍ سٹوڈنٹ چھِ یتھ پران یہِ پریپوزیشنز۔ یہِ چھُنہٕ پریپوزیشنز کینٛہہ، امِچ پرناونس چھُ پریپوزیشنز۔ پریپوزیشنز۔ آز پرو أسۍ اِن، آن تہٕ ایٹ کتٮ۪تھ چھِ أسۍ یوٗز کران۔ تھٲیِو نظر، اِنس منٛز چھِ مےٚ خٲلی پانٛژھ روٗل لیکھمٕتۍ، آنس منٛز چھِ مےٚ لیکھمٕتۍ پانٛژھ تہٕ ایٹس منٛز چھِ مےٚ لیکھمٕتۍ پانٛژھ۔ یعنی کُل ٹوٹلس منٛز چھِ مےٚ یِم 15 روٗل تھٲمٕتۍ یتھ منٛز لیکھِتھ کہِ یِم چھِو تۄہہِ یاد تھاوٕنۍ۔ ییٚلہِ تۄہہِ یِم 15 روٗل یاد تھٲیِو، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ گژھنو نہٕ تۄہہِ زندگی منٛز زٕہٕے کانٛہہ سینٹینس غلط۔ یہِ چھُسو بہٕ تۄہہِ گارنٹی دِوان۔ مگر خٲلی چھِ کنسنٹریشن تھاوٕنۍ ویڈیوہس کُن۔ بیٚیہِ اگر نَے تۄہہِ میٲنۍ سبسکرایب آسہِ وُنہِ تۄہہِ چینل کٔرمٕژ کینٛہہ، سبسکرایب کٔرِو میٲنۍ چینل، بیٚیہِ کٔرِو لایک تہٕ بیٚیہِ کٔرِو کمنٹ۔ اگرے کانٛہہ تہِ تۄہہِ فیڈ بیک آسہِ دیُن تہٕ کمنٹ کٔرۍزیو۔ چلو کرو سٹارٹ أسۍ۔ وٕچھِو حظ، اِن۔ اِنُک گۄڈٕنیُک روٗل چھُ مےٚ ییٚتہِ لیوٗکھمُت فار منتھس۔ فار منتھس مطلب چھو تۄہہِ پَیی، منتھس مطلب گٔے رٮ۪تھ۔ ییٚتٮ۪تھ چھُ مےٚ اکھ ایگزامپل دِژمٕژ، Adeema's birthday is in June۔ In June. یعنی ادیماز مطلب گوٚو ادیما ہسا چھُ، ادیما چھِ اکھ لڑکی، أمِس ہسا چھُ برتھ ڈے کتھ منٛز؟ جوٗنس منٛز۔ یعنی ییٚمہِ ساتہٕ تہِ منتھٕچ کتھ آسہِ، تتٮ۪تھ لگاوو أسۍ اِن۔ مثال، in June, in February, in March, in December۔ ییٚمہِ ساتہٕ تہِ منتھٕچ کتھ آسہِ کران، تمہِ ساتہٕ لاگو أسۍ اِن۔ سیکنڈ روٗل چھُ مےٚ ییٚتٮ۪تھ لیوٗکھمُت فار سیزنز۔ سیزنز چھو تۄہہِ پَیی، سیزن کیٛاہ چھُ؟ ونٹر سیزن چھُ، سمر سیزن چھُ، سپرنگ چھُ، یِم گٔے سیزنز۔ ییٚتٮ۪تھ چھِ مےٚ ایگزامپل اکھ دِژمٕژ، I will visit Gulmarg in winter۔ یعنی بہٕ ہسا کرٕ وِزِٹ کر؟ ونٹرس منٛز ہسا گژھٕ بہٕ، ونٛدس منٛز، ییٚتہِ چھِ ونٹر ونان أسۍ ونٛدٕ، ونٛدس منٛز ہسا چھُ مےٚ گژھُن گُلمرگ۔ بہٕ ہسا کرٕ وِزِٹ کتہِ؟ گُلمرگ ہسا کرٕ بہٕ وِزِٹ ونٛدس منٛز، یعنی اِن ونٹر۔ ییٚمہِ ساتہٕ أسۍ سیزنن ہٕنٛز آسہِ کتھ، تتہِ لگاوو أسۍ اِن۔ ییٚمہِ ساتہٕ أسۍ منتھٕچ آسہِ کتھ، تتہِ لگاوو أسۍ اِن۔ پٔکۍتو ترٛیٚیِمِس پٮ۪ٹھ۔ For most period of time۔ For most period of time۔ ییٚتٮ۪تھ چھِ مےٚ اکھ ایگزامپل دِژمٕژ، We shall meet in the evening۔ In the evening, in the morning۔ ییٚمہِ ساتہٕ موسٹ پیریڈ آف ٹایم ییٚمہِ ساتہٕ آسہِ، مثال کے طور پر، ییٚمہِ ساتہٕ أسۍ اِن the morning وَنو، مارننگ چھُنہٕ کانٛہہ، یِم چھِنہٕ 2 یا 5 مِنٹ کینٛہہ، یہِ چھُ صُبحُک ٹایم، یہِ چھُ اکھ سپیشل ٹایم، یعنی اَتھ چھُ پَنُن پیریڈ آسان، پَنُن پیریڈ آف ٹایم چھُ اَتھ۔ تِتھَے پٲٹھۍ ووٚن مےٚ، We shall meet in the morning یا اِن the evening. أسۍ ہسا کرو کٲم، ہم ایوننگ کو ملیں گے، یعنی أسۍ ہسا مِلو شامس۔ We shall meet in the evening۔ تھوٚوٕ تۄہہِ یاد؟ ترٛےٚ تھٲیِو تۄہہِ، اکھ گوٚو منتھس، دوٚیِم گوٚو سیزنز، ترٛیٚیِم گوٚو موسٹ پیریڈ آف ٹایم۔ ییٚتٮ۪تھ آسہِ تَتٮ۪تھ لگاوو أسۍ اِن۔ ژوٗرِم چھُ مےٚ ییٚتٮ۪تھ لیوٗکھمُت فار یِیٲرٕس۔ ییٚمہِ ساتہٕ تہِ ؤرین ہٕنٛز کتھ یی نا، تَمہِ ساتہٕ تہِ گژھِ اِن أسۍ یوٗز کرٕنۍ، ؤرین ہٕنٛز۔ مثال، ییٚتٮ۪تھ چھُ مےٚ لیوٗکھمُت، Who won the Altroz in IPL 2020؟ آلٹروز چھُ، یہِ چھِ اکھ کار۔ تۄہہِ آسہِ وٕچھمُت IPL، ییٚمہِ ساتہٕ IPL season لوٚگ، تَتہِ اوس اکھ سپیشل کار، تَتھ اوس ناو آلٹروز۔ دَپان، Who won the Altroz in IPL 2019؟ Alto کار، یہِ آلٹروز کار کٔمۍ ہسا زیٖنۍ 2020 منٛز یُس IPL گِنٛدنہٕ آو، 2020 منٛز یُس IPL گِنٛدنہٕ آو، یہِ آلٹروز کار کٔمۍ زیٖنۍ؟ گۄڈٕ وَنہٕ بہٕ تی، کیرن پولارڈ، تٔمۍ زیٖنۍ یہِ۔ وَنان اوس نہٕ مےٚ یہِ کینٛہہ تہٕ وۄنۍ ووٚن بہٕ تُہنٛدِ انفارمیشن خٲطرٕ، یہِ ہسا زیٖنۍ کیرن پولارڈ۔ یعنی یِیٲرٕس، ییٚتٮ۪تھ کوٚر مےٚ 2020۔ اگر مےٚ اِن 2005، اِن 1998، ییٚمہِ ساتہٕ تہِ ؤرین ہٕنٛز کتھ کرٕ، تَتٮ۪تھ چھُ لگان اِن۔ ییٚتٮ۪تھ چھُ لاسٹُک روٗل یُس پوٗنٛژِم چھُ، to show being inside a place۔ Inside a place۔ Inside مطلب گوٚو أنٛدرٕ کنہِ۔ ییٚتٮ۪تھ چھِ مےٚ اکھ ایگزامپل دِژ، I am cooking in the kitchen۔ دَپان، بہٕ ہسا چھُس، میں کھانا پکا رہا ہوں، کَتہِ؟ کِچنَس منٛز۔ یعنی کِچنَس منٛز ہسا چھُس بہٕ رَنان، کُکِنٛگ کران۔ یا she is cooking in the kitchen، وہ کچن میں کھانا پکا رہی ہے۔ سۄ ہسا چھِ کِچنَس منٛز بَتہٕ رَنان۔ کیٛاہ آسہِ پَکاوان؟ یعنی اِن the kitchen. Kitchen کیٛاہ چھُ ییٚتٮ۪تھ؟ Kitchen is a place، یہِ چھُ جگہ۔ مگر اِنسایڈ، اِنسایڈ مطلب گوٚو اندر، أنٛدرٕ کَنۍ۔ اِنسایڈ اے پلیس، یعنی کُنہِ پلیس، کُنہِ جایہِ أنٛدرٕ کَنۍ، تَتھ چھِ وَنان اِن۔ اِن the kitchen چھُ اَمہِ۔ I am cooking in the kitchen۔ بہٕ ہسا چھُس، میں کھانا پک، یعنی بہٕ ہسا چھُس بَتہٕ رَنان کَتہِ؟ کِچنَس منٛز۔ تھٲیِو تُہۍ یاد پانٛژھ چیٖز۔ اکھ گوٚو months, seasons, for most period of time, for years, to show being inside a place۔ پٔرۍتو وۄنۍ۔ وۄنۍ چھُ آن۔ آن کَتٮ۪تھ لَگہِ؟ For days of the week۔ ہفتہٕ، ویٖک گوٚو ہفتہٕ۔ ڈیز آف the week یعنی ہفتٕکۍ دۄہ۔ سُہ کیٛاہ چھُ؟ سنڈے، منڈے، ٹیوزڈے، ویڈنسڈے، یعنی یِم گٔے کیٛاہ؟ یِم گٔے ڈیز۔ ییٚتٮ۪تھ چھِ مےٚ ایگزامپل دِژمٕژ، I have to go to the doctor on Monday۔ یعنی مےٚ ہسا چھُ ژٔنٛدٕروارِ دۄہ ڈاکٹرس نِش گژھُن۔ ژٔنٛدٕروارِ دۄہ، آن منڈے۔ منڈے کیٛاہ چھُ؟ Monday is the day، یعنی یہِ چھُ اکھ دۄہ، منڈے۔ ییٚتٮ۪تھ چھُ مےٚ مینشن کوٚرمُت دۄہ۔ کمہِ دۄہُک؟ اکہِ ہفتُک اکھ دۄہ، Monday. I have to go to the doctor on Monday۔ ییٚمہِ ساتہٕ تہِ ڈیز آف the week آسہِ، منڈے آسہِ، سنڈے، فرایڈے، ویڈنسڈے، تمہِ ساتہٕ چھُ لگان کیٛاہ؟ آن۔ ییٚتٮ۪تھ چھُ مےٚ دوٚیِم اکھ لیوٗکھمُت، فار سپیشل ڈیز۔ یہِ گوٚو ڈیز آف the week, یہِ گوٚو سپیشل ڈیز۔ ییٚتٮ۪تھ چھُ مےٚ لیوٗکھمُت example, Doctor Sir Muhammad Iqbal was born on 9 November 1877 in Sialkot۔ وٕچھِو، ییٚتٮ۪تھ چھُ مےٚ لیوٗکھمُت 9 November 1877۔ آن لیوٗکھ مےٚ، یعنی یہِ چھُ سپیشل دۄہ، 9 نومبر۔ 9 نومبر کیٛاہ چھُ؟ یہِ چھُ سپیشل دۄہ۔ یا مثال کے أسۍ چھِ وَنان 2 اکتوبر ہسا چھُ گاندھیُن دۄہ، 2 اکتوبر۔ ییٚلہِ أسۍ 2 اکتوبر چھِ وَنان، اَمیُک مطلب گوٚو یہِ چھُ کانٛہہ سپیشل دۄہ۔ ییٚتٮ۪تھ تہِ سپیشل دۄہ آسہِ، تَتٮ۪تھ چھِ لگاوان آن۔ On 9 November 1877 in Sialkot۔ تَمے موٗجوٗب چھُ اَسہِ لگومُت تَتٮ۪تھ آن۔ اکھ گوٚو days of the week, number 1۔ Number 2 گوٚو سپیشل ڈیز، نمبر 3۔ پٔکۍتو وۄنۍ نمبر 3یَس پٮ۪ٹھ۔ For special days, dates, sorry۔ For special، یہِ کیٛاہ اوس؟ سپیشل ڈیز، یہِ چھُ سپیشل ڈیٹس۔ سپیشل ڈیٹس کیٛاہ گوٚو؟ مثال، آن عیٖد۔ عیٖد کیٛاہ چھُ؟ یہِ چھُ اکھ سپیشل دۄہ۔ دیوالی کیٛاہ چھُ؟ کرسمس کیٛاہ چھُ؟ یِم چھِ سپیشل دۄہ۔ On Eid, people meet each other and greet Eid۔ دپان، عیٖذ دۄہ ہسا چھِ لُکھ پانہٕ ؤنۍ سمکھان، پتہٕ چھِ دِوان پانہٕ ؤنۍ عیٖد مُبارک کران پانہٕ ؤنۍ۔ أکِس اکھ کران عیٖد مُبارک۔ یعنی آن عیٖد، عیٖد چھُ ییٚتٮ۪تھ کیٛاہ چھُ؟ عیٖد چھُ سپیشل ڈیٹ۔ یا Christmas, on Christmas Day, on Diwali، ییٚمہِ ساتہٕ تہِ کانٛہہ سپیشل ڈیٹس آسن، تتٮ۪تھ کیٛاہ چھِ أسۍ کران کٲم؟ تتٮ۪تھ چھِ لاگان أسۍ آن۔ پٔکۍتو وۄنۍ ژوٗرمِس پٮ۪ٹھ۔ وٕچھِو ژوٗرِم کیٛاہ چھُ۔ To talk about transport and technology۔ یِم چھِ زٕ وٲڈ لیکھمٕتۍ، ٹرانسپورٹ اینڈ ٹیکنالوجی۔ یہِ چھُ اِمپاٹنٹ۔ اکثر وٕچھ مےٚ ییٚتٮ۪تھ چھِ غلطی کران۔ یہِ تھٲیزیو پوٗرٕ دیان، دیان دیٖزیو ییٚتٮ۪تھ کیٛاہ چھُ۔ Transport and technology. ییٚتٮ۪تھ چھِ مےٚ ایگزامپل دِژمٕژ، I am on the phone call، یعنی بہٕ ہسا چھُس فونس پٮ۪ٹھ کٲنٛسہِ سۭتۍ کتھ کران، I am on the phone call۔ بیٚیہِ چھُ مےٚ دیُتمُت، I am travelling on the bus۔ بس کیٛاہ چھُ؟ بس چھُ ٹرانسپورٹ۔ فون کیٛاہ چھُ؟ فون چھُ ییٚتٮ۪تھ ٹیکنالوجی۔ فون چھُ ٹیکنالوجی۔ یعنی ٹرانسپورٹ تہٕ ٹیکنالوجی سۭتۍ کِتھ لگہِ۔ وٕچھِو، ییٚمہِ ساتہٕ أسۍ کتھ چھِنہ کران، أسۍ وَنان، I am travelling on the bus, I am travelling on the train, I am travelling on the aeroplane۔ تَمہِ ساتہٕ لیکھان آن۔ ییٚمہِ ساتہٕ أسۍ مگر کارِ منٛز چھِ گژھان، أسۍ چھِ وَنان، I am travelling in the car۔ اکثر چھِ أسۍ ییٚتٮ۪تھ غلطی کران، أسۍ چھِ دَپان in the car, in the bus۔ Why in the bus یا کِنہٕ آن the بس؟ وٕچھِو، بِگ ڈِفرنس وَنہو تۄہہِ بہٕ۔ خبر تۄہہِ، مےٚ باسان تۄہہِ آسہِ نہٕ یہِ بوٗزمُت زانٛہہ، مے بی بوٗزمُت تہِ ما آسِوٕ یا کٲنٛسہِ آسہِ نہٕ بوٗزمُت کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ چھُس بہٕ یہِ یژھان وَنُن۔ وٕچھِو، آن the بس چھِ أسۍ اَمہِ موٗجوٗب لگاوان ییٚتٮ۪تھ، تِکیازِ بسہِ منٛز ہٮ۪کو أسۍ آرام سان موٗمٮ۪نٛٹ کٔرِتھ، یعنی أسۍ ہٮ۪کو ییٚتٮ۪تھ کھڑا تہِ بِہِتھ بسہِ منٛز، یا بسہِ چھُ چھت، أسۍ ہٮ۪کو بسہِ چھتس پٮ۪ٹھ تہِ بِہِتھ۔ I am travelling on the bus، أسۍ ہسا چھِ بسہِ منٛز سفر کران۔ أسۍ ہٮ۪کو چھتس پٮ۪ٹھ تہِ بِہِتھ، یا بسہِ منٛز ہٮ۪کو أسۍ موٗمٮ۪نٛٹ کٔرِتھ، أسۍ ہٮ۪کو پتہٕ پٮ۪ٹھ برونٛٹھ کُن تہِ گٔژھِتھ، برونٛٹھ پٮ۪ٹھ ہٮ۪کو پتھ گٔژھِتھ، ییٚتہِ یا کھڑا تہِ ہٮ۪کو أسۍ بِہِتھ۔ ییٚمہِ ساتہٕ تہِ أسۍ کُنہِ ویہِکلس منٛز کھڑا ہٮ۪کو بِہِتھ یا موٗمٮ۪نٛٹ ہٮ۪کو کٔرِتھ، تتٮ۪تھ چھُ لگان آن۔ ایروپلینس منٛز اگرے کانٛہہ جہازس منٛز چھُ سفر کران، تٔمِس آو پیشاب، اس کو باتھ روم جانے کی ضرورت ہے، سُہ ہیٚکہِ آرام سان سیٖٹ بیلٹ کھوٗلِتھ، سُہ ہیٚکہِ واش روٗم گٔژھِتھ۔ گوٚو اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ اگرے یہِ ہیوٚک گٔژھِتھ، اَمیُک مطلب گوٚو on the aeroplane, in the aeroplane یی نہٕ کینٛہہ۔ وۄنۍ چھُ مثال کے طور پر، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، ایروپلین گوٚو کرٛیش، اَتھ گوٚو ایکسیڈنٹ۔ فون کال چھِ، بگدڑ مچے، فون کال چھِ أکِس یِوان، أکِس شخصس، تٔمِس چھِ زنٛگ پھٕٹمٕژ، سُہ چھُ أنٛدرٕ کنہِ، تٔمِس چھِ دَپان، "ژٕ کَتہِ چھُکھ وٕنکٮ۪ن؟ Where are you now?" سُہ چھُس دَپان، "I am in the aeroplane." سُہ وَنہِ نہٕ وٕنکٮ۪ن آن the aeroplane کینٛہہ، سُہ دَپہِ اِن the aeroplane, یعنی بہٕ چھُس ایروپلینَس أنٛدرٕ کنہِ۔ سیٖٹہِ تَل چھا بیوٗٹھمُت، کَتٮ۪تھ چھا بیوٗٹھمُت، تَتٮ۪تھ لَگہِ اِن، نَتہٕ لَگہِ آن the aeroplane. مےٚ چھُ اُمید کہِ تۄہہِ آسِوٕ یہِ سمجھ آمُت۔ ییٚتٮ۪تھ ووٚن مےٚ، I am on the phone call، بہٕ ہسا چھُس فون کالہِ پٮ۪ٹھ۔ وۄنۍ چھُ پوٗنٛژِم ییٚتٮ۪تھ۔ پوٗنٛژِم چھُ to show being on the surface of something۔ وٕچھِو، ییٚتٮ۪تھ گٔے مےٚ اکھ کتھ وَنٕنۍ مٔشِتھ۔ In the car، in the car، کارِ منٛز ہٮ۪کو نہٕ أسۍ کھڑا بِہِتھ کینٛہہ۔ ہٮ۪کوا بِہِتھ؟ زٕے ہٮ۪کو نہٕ بِہِتھ۔ کارِ منٛز ہٮ۪کو نہٕ أسۍ موٗمٮ۪نٛٹ کٔرِتھ کینٛہہ، پتھ برونٛٹھ ہٮ۪کو نہٕ أسۍ گٔژھِتھ کینٛہہ، تَمہِ موٗجوٗب چھُ لگان in the car۔ In the car چھِ تَمے موٗجوٗب، آن the بس چھِ اَمے موٗجوٗب، تِکیٛازِ اَتھ منٛز ہٮ۪کان أسۍ موٗمٮ۪نٛٹ کٔرِتھ۔ ٹرٛینہِ منٛز ہٮ۪کو أسۍ موٗمٮ۪نٛٹ کٔرِتھ، ایروپلینَس منٛز ہٮ۪کو أسۍ آرام سان موٗمٮ۪نٛٹ کٔرِتھ یا کھڑا بِہِتھ۔ تَمہِ موٗجوٗب چھِ أسۍ لیکھان أسۍ on the bus, on the train تہٕ آن the aeroplane. وٕچھِو پوٗنٛژِم کیٛاہ چھُ ییٚتٮ۪تھ۔ ییٚتٮ۪تھ چھُ پوٗنٛژِم to show being on the surface of something۔ Surface، surface کیٛاہ گوٚو؟ مثال کے طور پر یہِ پیپر چھُ نا، یہِ چھُ surface. The pen is on the paper۔ The pen is on the paper۔ یہِ کتھ پٮ۪ٹھ چھُ؟ پیپرس پٮ۪ٹھ۔ پیپر کیٛاہ چھُ؟ یہِ چھُ سرفیس۔ یہِ چھُ سرفیس، اکھ جاے۔ مثال، اگر یہِ ٹیبل آسہِ، بہٕ دپہٕ، the pen is on the table۔ یہِ ہسا چھُ کُنہِ ٹیبلس پٮ۪ٹھ۔ پٮ۪ٹھ کُنہِ منٛز، مطلب گوٚو سرفیس، کُنہِ سرفیسس پٮ۪ٹھ۔ وۄنۍ چھِ ییٚتٮ۪تھ مےٚ ایگزامپل دِژمٕژ، what is on the menu؟ وٕچھِو، بہٕ ہٮ۪کا ییٚتٮ۪تھ سِمپلی تۄہہِ ایگزامپل دِتھ، the pen is on the table, the cat is on the table, the book is on the table, the cat is under the table, whatever کیٛاہ وَنہٕ ہا بہٕ۔ مگر ییٚتٮ۪تھ چھِ مےٚ کٔرمٕژ ڈیلِبریٹلی یہِ example mention, what is on the menu؟ Menu کٔر مےٚ اَمہِ موٗجوٗب، یُس مینو مطلب گوٚو، ییٚلہِ أسۍ ہوٹلَس منٛز چھِ گژھان، تَتہِ چھُ اَکھ شیٖٹ آسان، تَتھ پٮ۪ٹھ چھِ آسان تِمو ریٹ لِسٹ برابر لیوٗکھمُت کہِ ییٚتہِ کیٛاہ کیٛاہ میلوٕ تۄہہِ، کۭتِس میلوٕ تۄہہِ، کُس کُس آیٹم چھُ ییٚتٮ۪تھ، کُس کُس کھٮ۪ن چیٖز چھُ ییٚتٮ۪تھ، تہٕ تَتھ کیٛاہ چھِ ریٹ، تَتھ چھِ وَنان menu. What is on the menu؟ تِکیٛازِ سُہ چھُ اَکھ شیٖٹ، سُہ چھُ اَکھ sheet of paper, just like a sheet of paper۔ تَتھ پٮ۪ٹھ چھُ آسان لیٖکھِتھ، تَمے موٗجوٗب چھُ ییٚتٮ۪تھ مےٚ مینو کوٚرمُت use. The full address is given on the page۔ On the page، پیجس پٮ۪ٹھ، یِتھ پٲٹھۍ یُس پیج چھُ، آن the page number 1۔ دَپان أکِس پیج نمبر 1س پٮ۪ٹھ ہسا چھُ فُل ایڈرس کُنہِ سرفیسس پٮ۪ٹھ۔ پٔکۍتو وۄنۍ أسۍ ایٹس پٮ۪ٹھ۔ ایٹ۔ For special times, the flight arrives at 8 PM۔ وٕچھِو، سپیشل ٹایمز۔ سپیشل ٹایم کیٛاہ چھُ؟ 8 PM، مثال، 2 AM، 2 PM، 5 PM، یعنی the flight arrives at 8 PM۔ دَپان فلایٹ ہسا چھِ واتان کٔژِ بجہِ؟ 8 بجہِ ہسا چھِ واتان۔ فلایٹ ہسا چھِ واتان کٔژِ بجہِ؟ 8 بجہِ۔ یہِ 8 بجے کیٛاہ چھِ؟ It is a special time۔ ییٚتٮ۪تھ تہِ سپیشل ٹایم آسہِ، تَتٮ۪تھ لگہِ ایٹ۔ ییٚتٮ۪تھ تہِ سپیشل ٹایم آسہِ، تَتٮ۪تھ لگہِ ایٹ۔ ییٚتٮ۪تھ گوٚو فار میٖل ٹایمز۔ ییٚتٮ۪تھ تہِ میٖل ٹایمز، میٖل ٹایمز مطلب کھٮ۪ن چٮ۪نُک وقت، سمے آسہِ۔ مثال، ییٚتٮ۪تھ مےٚ ایگزامپل دِژمٕژ، I will meet you at lunch time۔ دَپان، بہٕ ہسا سمکھے ژےٚ لنچ ٹایمس پٮ۪ٹھ سمکھے ژےٚ۔ ییٚمہِ ساتہٕ لنچ بریک آسہِ، تَمہِ ساتہٕ ہسا سمکھے بہٕ۔ لنچ ٹایم کیٛاہ چھُ؟ یہِ چھُ meal time. I will meet you at dinner time. Dinner یعنی شام کا وقت، ییٚمہِ ساتہٕ بہٕ شامُک وقت، یہِ شام کے کھانے کا وقت ییٚمہِ ساتہٕ یی، تَمہِ ساتہٕ ہسا سَمکھَے ژےٚ بہٕ۔ یُس تہِ میٖل ٹایم آسہِ، تَتٮ۪تھ کیٛاہ چھُ لَگان؟ ایٹ۔ ترٛیٚیِم چیٖز چھُ مےٚ لیوٗکھمُت، اِن سم ایکسپریشنز، وٕچھِو expression, he is at home, they stayed at work until 6 o'clock. دَپان he is at home، دَپان سُہ ہسا چھُ گرِ۔ They stayed، they مطلب تِم گٔے واریاہ، یہِ چھُ پلیوٗرل۔ تِم ہسا چھِ کامہِ پٮ۪ٹھ کوٚتام روزان؟ یوٚتام نہٕ 6 بجن۔ یوٚتام نہٕ 6 بجن، توٚتام چھِ تِم کامہِ پٮ۪ٹھ روزان۔ یعنی سم ایکسپریشنز۔ کُنہِ خاص، یعنی کُنہِ جایہِ پٮ۪ٹھ۔ مثال، they stayed at work until 6 o'clock۔ دَپان، توٚتام نہ ہسا چھِ تِم، تِم ہسا چھِ توٚتام کٲم کران، یوٚتام نہٕ 6 بجن۔ ییٚتٮ۪تھ چھُ مےٚ ژوٗرِم اکھ لیوٗکھمُت، for some period of time. For some periods of time. دَپان، he works at night. He works at night some period of time. Night کیٛاہ چھُ؟ ییٚتٮ۪تھ چھُ یہِ، یہِ چھُ یہِ پیٖریڈس آف ٹایم۔ کیٛاہ؟ مگر سم پیٖریڈس آف ٹایم۔ ہُتٮ۪تھ کیٛاہ اوس؟ ییٚتٮ۪تھ مےٚ اِن the morning لگوو، سُہ کیٛاہ اوس؟ سُہ اوس most period of time. At night چھُ یِوان وننہٕ some periods of time. At night. They started work at dawn. ڈان مطلب گوٚو صُبحُک وقت، 5 بجہِ یا 6 بجہِ، ییٚمہِ ساتہٕ صُبحس سُہ نیُک نیُک گاش یِوان، تَتھ چھِ وَنان ڈان۔ They start work at dawn. دَپان، تِم ہسا چھِ سٹارٹ کران ورک، تِم ہسا چھِ کٲم کران سٹارٹ صُبحس سُلے۔ ییٚتٮ۪تھ چھُ وۄنۍ پوٗنٛژِم example. For special places, we celebrate all national functions at my home. Special places. Special place چھُ ییٚتٮ۪تھ school. We celebrate all national functions. دَپان نیشنل فنکشنز یِم تہِ چھِ اَسہِ آسان، أسۍ ہسا چھِ تِم مناوان کَتہِ؟ سکوٗلس منٛز۔ School is a special place. Hospital is a special place. Library is a special place. دَپان یۄس تہِ کانٛہہ خاص جگہ آسہِ، مثال، bus stand is a special place. یۄس تہِ کانٛہہ سپیشل پلیس آسہِ، تَتٮ۪تھ چھِ لگاوان أسۍ eight. For special places, we celebrate all national functions at my school. مےٚ چھُ اُمید کہِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ بہٕ کرٕ بیٚیہِ اَکہِ لٹہِ دٔستی دٔستی رِپیٖٹ کہِ کُس کُس چھُ تۄہہِ یوٗز، یہِ استعمال، یہِ یاد تھاوُن۔ اِن گوٚو فار منتھس، یہِ گوٚو for seasons, for most period of time, for years تہٕ show being inside a place. آن گوٚو for days of weeks, for special days, for special dates, to talk about transport and technology, to show being on surface of something. At گوٚو for special times, for meal times, in some expressions, for some periods of time, for special places. مےٚ چھُ اُمید کہِ تۄہہِ آسہِ انشاء اللہ الرحمن پسنٛد آمُت تہٕ بیٚیہِ آسِوٕ تۄہہِ واریاہ کینٛہہ اَتھ منٛز ہیوٚچھمُت تہِ۔ اگر تۄہہِ پزے میون یہِ ویڈیو پسنٛد چھُ یِوان، لایک کٔرِو، سبسکرایب کٔرِو میٲنۍ چینل۔ شُکریہ، thank you very much.